حضرت امام جعفر صادق علیہ الصلوۃ والسلام ییٚلہِ سارنٕے پیغمبرن نِش یہِ مُلُک آو تَتہِ پٮ۪ٹھٕ، پیغمبر گژھِ۔ مگر پتہٕ بالٲخر واتناوُن یہِ جناب اکرم۔ ییٚلہِ تَتھ جنابس نِش واتناوُن، امیر المومنین کرِ اشارٕ یِمن ملکن حضرت زہرا۔ یعنی یِمن وۄدوٕنٮ۪ن، یِمن امام حسین سٕنٛدِس زٔمیٖن کوٚر ماتم کوٚر دُنیا، کیٛاہ چھِ یِہُنٛد دُعا؟ مگر ییٚلہِ حضرت امیر المومنین علیہ الصلوۃ والسلامن دارالخلافہ مدینہ پٮ۪ٹھٕ پتہٕ ٲس مصروفیات تَتھ دورن پٮ۪ٹھ۔ آو اکھ قٲصد امیر المومنینس واتنہٕ۔ دوٚپُس، مولا، ییٚتہِ پٮ۪ٹھٕ تُہۍ یِمن 5-6 رٮ۪تھ گوٚو، 8 رٮ۪تھ گوٚو، ییٚتہِ قرار ہیٚکِو تُہۍ پنٕنۍ اولاد ہٮ۪تھ، زینب نہ چھِ راتس کران ژھۄپہٕ، راتس آسان کران بسترِ۔ جناب مولا کوٚر سخ فِکرِ، اَمہِ پتہٕ أنِم زٕ فرزند پنٕنۍ ناد۔ دوٚپنکھ، کُنہِ پٲٹھۍ واتنٲیِو تِمن زینب کلثوم۔ مگر امام حسن مجتبیٰ ہن کوٚرُس عرض، بابہٕ، تِمن چھا تگان ووٗنٛٹس پٮ۪ٹھ بِہُن؟ تِمن چھا تگان ووٗنٛٹھ کِس زاپانس پٮ۪ٹھ بِہُن؟ تِم چھا دَرِ دیارس منٛز کِتھ واتناوَکھ؟ دَپان، مولاہن فرمووُس، رٮ۪تس کھنٛڈس کٔرِو تِمن مشق۔ ووٗنٛٹس پٮ۪ٹھ بیٚہنٕچ، زاپانس منٛز بیٚہنٕچ، تِمن کٔرِو مشق۔ ییٚلہِ تِم مشقہِ منٛز وارٕ وارٕ گژھن آمادٕ، تیار گژھن، پتہٕ ووٚن حضرت امام حسن مجتبیٰ امام حسین علیہ الصلوۃ والسلام۔ پتہٕ آیہِ یِمن زینبس تہٕ کلثوم سٕنٛز تگان مشق کرنہٕ، ووٗنٛٹہٕ سوٲرۍ کِتھ پٲٹھۍ چھِ یِوان کرنہٕ، اَمہِ خٲطرٕ آیہِ مشق کرنہٕ کالہٕ کالہٕ۔ بہرحال، پتہٕ گوٚو سُہ اکھ دۄہ تیار، ییٚمہِ دۄہ حضرت زینب تہٕ کلثوم آیہِ اور۔ تانۍ کٔر منٲوِ منات، چوٗنٛکہِ نظر، مولا امیر المومنین حضرت زینبس کُن۔ تَتھ منٛز ووتُس اکھ تکلیٖف۔ دوٚپُس، باپُے گژھِ بوے حسن آسہِ سۭتۍ، حضرت حسین آسہِ سۭتۍ، پنٕنۍ بٲے آسن سۭتۍ۔ دَپان، ییٚمہِ ساتہٕ ووٗنٛٹ منٛز اَمہِ زاپانَس ووٗنٛٹ پٮ۪ٹھ ووٚتھ، نٮ۪بر درٛایہِ نارِ زینب، حضرت امیر المومنین علیہ الصلوۃ والسلام رٔٹ یہِ پانَس نالہٕ منٛز۔ اَمہِ پتہٕ دوٚپُس، یا زینب، وۄنۍ ترٛاو چشمہٕ یَلہٕ۔ اَمہِ پتہٕ کوٚرُس أنٛدرٕ أمِس مُقابلہٕ، أنٛدرٕ سۭتۍ کوٚرُن شہادت۔ دوٚپُس، یہِ گوٚو دارالامارت۔ یہِ گٔے بٔڑ سڑک، یہِ گٔے کَتھ۔ جناب زینبن دوٚپُس، بابہٕ، مےٚ کیٛاہ چھُ کَرُن اَتھ ریاستَس؟ یہِ ہاو ژٕ بٲیِس امام حسن مجتبیٰ، یہِ ہاو ژٕ بٲیِس امام۔ مولاہن فرمووُس، زینبا چھُنہٕ بنان، ییٚلہِ نہٕ بہٕ زِندٕ آسہٕ، بناوٕ ژٕ مہ لَگَکھ۔ تَوَے چھِ ہاوان یہِ ژۄکٕے بٔڑ سڑک، تَوَے چھِ ہاوان یہِ ژۄکٕے لۄکٕٹۍ سڑک۔ اکھ دردناک واقعہ، دۄہس داغ آسہِ فِکر کوٚرمُت، مگر یِہوٚے حضرت امام حسین علیہ الصلوۃ والسلام، یُس رچھنہٕ آو بڑٕ بچاو سان، ییٚمِس پیغمبرن پنٕنۍ فرزند ابراہیم قربان کوٚر، ییٚلہِ خۄداے سُنٛد حُکم آو، یا تھاوُن ہُہ، نتہٕ تھاوُن یہِ، بچن خٲطرٕ چھِ دۄنوَے معصوم ابراہیم۔ یا تھاوُن یہِ پوش پانس نِش، نتہٕ تھاوُن یہِ پوش پانس نِش۔ اختیار چھُ یِوان۔ پتہٕ کوٚر جناب رسول خدایَن یِہوٚے فٲصلہٕ، دوٚپُن، اگر بہٕ حسین سُنٛد وَنہٕ، پتہٕ وَدِ فاطمہ زہرا، یہِ چھُ مےٚ برداشت۔ اس لیے وَدٕ بہٕ، بہٕ کَرٕ برداشت، مگر بہٕ کَرٕ نہٕ حضرت زہرا سُنٛد وَدُن برداشت۔ اگر آز میدانِ کربلاہَس منٛز حضرت امام حسین پنٕنۍ قربٲنی دِوان، دپان علامہ اقبال، آنکھ بخشد بے یقینا یا آنکھ بخشد بے یقینا را یقین۔ یہِ چھُ سُہ حسین یِمن مسلمانن یقین اوس دِنہٕ پٮ۪ٹھ ختم گوٚمُت، تِمن دیُت امام حسینن دوبارٕ بیٚیہِ یقین۔ آنکھ لرزد آو سجودِ او زمین، تٔمۍ سٕنٛدِس سجدٕ سۭتۍ آو زٔمیٖنَس لرزٕ میدانِ کربلاہَس منٛز۔ نقش الا اللہ بر صحرا۔ سُہ ترٛے عنوانِ نجات پانہٕ وٕچھنہٕ۔ ییٚمہِ زَن امام حسین میدانِ کربلاہَس پٮ۪ٹھ یُتھ رقم کوٚر، تمام کائنات پیغام گوٚو، ییٚلہِ نہٕ کانٛہہ وَژھا آسہِ، تیٚلہِ گژھِ حضرت امام حسینَن سۄ وَتھ کَرٕنۍ۔ بس یِم ژور مِصرٕ کَرٕ بہٕ۔ تُہۍ تہِ لٔگِتھ شٲدۍ۔ پرٛزناوان۔ مگر حضرت امام ظٲلمَن کُن، مگر پَنُن پان چھُنہٕ کِہیٖنۍ وَنان۔ کیٛازِ؟ یِتھ پٲٹھۍ اوس اَتہِ جٔڑ کٔرمٕژ تمام خراب قٕسمٕکۍ اِنسانَن چھِ زِندگی منٛز۔ حضرت امام زین العابدین دَپان، پٔتِم بدماش ٲسۍ نہٕ تَتھ روزان، برٛونٛہِم بدماش ٲسۍ نہٕ تَتھ ترٛاوان۔ یہِ اوس حال اَکُے شام کِس بازرَس۔ شام کِس بازرَس منٛز چھِ فریاد دِوان، حضرت امام حسین یہِ ٹٲٹھ پۄپھ دٮ۪دیٲے مرگن آوارٕ کٔرۍ پۄپھ دٮ۪دیٲے۔ Thank you. یہِ چھُ ییٚتہِ۔ اَمہِ پَتہٕ کَرَن یِم یہِ، کَرَن یِم نَوا، نَوا۔ کیٛاہ آب آوان چھا والُن کیٛاہ؟ ہاں؟ یِم گژھو؟ تیٚلہِ روزِ آز۔ سِگریٹ دَما چٮ۪وان، پَتہٕ گوٚو بیٚیہِ وَل۔ کُنہِ تہِ جایہِ۔ ییٖتَن پرٛٮ۪تھ دۄہ تہِ پَرنہٕ، اَتھ چھَنہٕ ٹٮ۪نشَن۔ 42 مِنٹَن ہا پَرِ علی شان تہٕ أمۍ۔ سۄ رَچہِ تہٕ کاشنہِ تہِ۔ یِم تہِ ٲسۍ سوٗزمٕتۍ۔